نم کیا گزار سو بولا گی ون تھا کھو چ کائم پٹ نہ میا تھا وی من چائے کا ول پھرت میں تب خبر اور یت ما اسی تو لج مس نہ وای چھ کام سر دی بی تھو می لگ یم ون تھا ست از چین تے ترایت تو لگس ون چیا ایم سی گسی تھوڑا وشنر پام او ہو نہ چھ چک ون تت کین پاکر سا نہ ترایت کاول ست از چین زن چھ ترم زت کنس بارے نہ می کر ون ڈاکٹر ان دی سود بند دپن اگر ای چھ بی سود کیو چھ ای مگزن ٹاس نہ چھ چھ یہ گرز لگ یم ون تت مے گوس ون مگزن یون بلڈ ٹاس تی ون اگر ژے یہے گرج نہ ایم کھود کر لگی ونس پھلک زو چور باس تم کھون توتہ صحت روزن نہ نتے بہ دو کھا دوس پات پتی لمن می پوت کی نسن ساد جنفر کائم پٹ چھ آسن بہ تمن میٹ چھس بے چھک نہ من چن تہ اگر بہ تمن ون یور گژھت چھس بہ ست کول کھون تم نہ می پانس بونٹ کن بہن دین نو وی کت لوگت لگی ونس یتس کرک نار تلن نیرا پارے چھ تہ المار مز گرد اکھ نیر لگی ونس کھو سو یل ژے یوتہ شوق چھ ژاج کھنک نہ سلیمو ژٕ ون تہ مےٚ اکھ کتھ نہ ونس تانۍ دِژوتھ ژےٚ سُہ دُستھم پژھم برابر نہ تمو کوٚر رِجیکٹ تمن چھُنہٕ بِچارٮ۪ن سُہ ژھیننٕے وۄنۍ چھُ یہِ باسان لگہِ ہا ؤنِتھ ییٚلہِ نہٕ کٲنٛسے ژھیوٚن وۄنۍ دِمن پننِس خانٛدارس نہ ژےٚ چھے ییٖژاہ ماے میٲنۍ وۄنۍ کھٮ۪من بہٕ سُہ تیل بُڑھاے نو تھاو تہ تھاو لگہِ ؤنِتھ نو ژےٚ گژھٕے آسٕنۍ سۄ کھٮ۪نٕچ شوٗب ییٚلہِ نہٕ ژےٚ سۄ کھٮ۪نٕچ شوٗبٕے چھے ژٕ ون تہٕ مےٚ اکھ کتھ سۄ میٲنۍ کٲم کرے یِتھے کِنۍ کِہینۍ نہٕ ہاے افسوٗس نہ ژےٚ چھی ہا پاے مےٚ گوٚو مٔشتٕے بہٕ درٛاوُس یپٲرۍ گُپُر بٔستی کِنۍ نہٕ اَتہِ سمکھیٚیَم یہِ پھوٚز دوٚپُن مےٚ دِ کۄکر موٚڑ بنٲیِتھ مےٚ لوٚگ پتہٕ تٔتھۍ ٹایم بناونس یِتِس کال شام تہِ پوٚرُکھ مےٚ گوٚو پتہٕ تٔتھۍ سۭتۍ چون سُہ کھٔنٛدوٗر انُن مٔشتٕے نہ گۄڈٕ چھُے نہٕ ژےٚ کتھ کرنُک تہِ تٔمیٖز نہ ژٕ ون تہٕ مےٚ اکھ کتھ ژےٚ سے بہنٛگ تہٕ منٛگے ونان گُل سموار نہ ژےٚ ووٚنُتھ میٲنِس دوٗرس تہِ کھٔنٛدوٗر نہ تلے سلیمو ژھۄٹراوٕنۍ مان وۄنۍ برونٛٹھ کُن یہِ ڈِکشنٔری ژٕ وَن تہٕ مےٚ اکھ کَتھ یِم باقٕے بٲژ ٲسیا گرِ ٹھیٖکھٕے یہِ ٲسا سِمرن جان ٹھیٖکھٕے تٔمۍ کھیٚیو وقتس پٮ۪ٹھ دوا کِنہٕ کِہینۍ نہٕ بِچارِ چاے واے کھجوت ہسا توٗرۍ کِنہٕ کِہینۍ نہٕ وٲجتھن بِچور تتے پٮ۪ٹھ پانے کھیٚنہِ نہ ہنٛگ تہٕ مگر چھِ ژےٚ بہٕ وَنان گُل سموار ژٕ وٕچھ کٔمۍ سُنٛد ناو واو ٲسۍ زے پٮ۪ٹھ تھو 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 نہ یے گوٚو آب چانہِ خٲطرٕ نہ سۄ تیٖژاہ کٔمیٖن سۄ نوش نہ تٔمی مےٚ ٲدۍ لگو کَلس بانہٕ تٔمِس پھٕچے شانہٕ سۄ نا بہٕ درٛایہِ وفادار نوش سۄ درٛایہِ ژَکہِ بے وفا نوشی نہ سۄ کَرِ سٲنِس گَرَس ڈاکھ سۄ کیٛاہ کَرِ سۄ تیٖژاہ پٔٹھٕ چھِ نہ سلیمو لگی ؤنِتھ باے وَنے کَتھ اکھ خبر شرارت مہ کھسی اگر وۄنۍ کھسی تہِ شرارت تَتھ دِزِ معٲفی بے ادبی معاف نہ اگر سۄ بِچٲر پُٹھ تہِ چھِ مےٚ چھِ پاے سۄ چھِ پُٹھٕ مگر ژٕ تہِ نہ چھکھ شریٖف کینٛہہ اگرے ژےٚ تٔمۍ بانہٕ آسہِ لگومُت ژےٚ تہِ نہ آسٮ۪س بۄکچومُت کینٛہہ ژےٚ آسٮ۪س ضروٗری یورٕ ٹوٗر لگومُت نہ ژےٚ ہیٚمِس نارٕتھ کوری کِس شک بیٚنہِ اَدٕ چھنہٕ کَتھٕے ژےٚ کیاہ آسٮ۪س یورٕ بۄکچومُت مےٚ چھنہ لگہِ ؤنِتھ چٲنۍ پاے نہ گُلزارا لگہِ ہا ؤنِتھ بٕے چھُس وۄنۍ کٔمیٖن نہ وَتہٕ کیٛاہ لگہِ ہا ؤنِتھ وٕنِس تام ووتُم نہ یہِ گرٕ بناوُن وۄنۍ چھَس بہٕ کٔمیٖن نہ تۄہے سارنٕے بٲژن چھو تٔمۍ سٕنٛزٕے ماے میٲنۍ کٔمِس چھِ لگہِ ہا ؤنِتھ فِکِر نہ بہٕ بٕڑییَس نہٕ وۄنۍ وۄنۍ اگر بہٕ مَرٕ تہٕ میٲنۍ کۄس حاجت چھِ یتھ گرس منٛز وۄنۍ ہے بٕڑییَس گرٕ کٔرۍ کٔرۍ نہ سلیمو تَلے ترٛاوٕنۍ یہِ کَتھ سایڈَس کُن ژھٕنُس وۄنۍ بَلاے ژٕ وَن تہٕ مےٚ اَکھ کَتھ یہِ سِمرن جان کوٚت گٔے بَے ہَم حظ بِچارِ خبرٕے نہ یہِ گوٚو میٛانہِ خٲطرٕ آو بہٕ چھُس تٔمِس ہیہَر باب مٲلِس بَچہِ حظ چھُ سَس توتہِ ہٮ۪مَس خبرٕ گٔے سۄ فرق نہ گٔے سۄ فرق تیٚلہِ بَدلاوہوس بِچارِ ڈاکٹر وٕنۍکٮ۪س نہ سۄے پَگاہ کٲم کَرِ بِچور وۄنۍ چھےٚ تٔمِس وُمبرِ بِہُن رٮ۪سٹَس پٮ۪ٹھٕے وۄنۍ اوس رٮ۪سٹُک تہِ سَہل نہ نوش چھِ راتٕچ خلق دَپن اورٕ دَپن یِم چھِنہٕ أمِس ڈاکٹرَس نِش چھِ نِوان خلق ہے کَتھٕ کَرن نہ لگہِ ہا ؤنِتھ اَصلی کیبِن چھُکھ ژٕ سموارٕے نہ سموارَس ٲسۍ شوٗب مگر ژےٚ چھے نہٕ کِہیٖنۍ نہ بہٕ کیٛاہ ٲسٕس وٕنِس تام وَنان بہٕ ٲسا لال وَنان وۄنۍ وَنَے ژےٚ بہٕ مجنوٗن نہ ووٚنمَے نہ تٔمۍ ژٕ مےٚ سۭتۍ لَڑٲے تٔمۍ لَگو مےٚ بانہٕ تٔمۍ کٔر پَتہٕ کٲم دِژٕن ڈیر ڈگَس تھپھ تہٕ ؤستہٕ ژٲج مالِنۍ نہ مےٚ کَریوس پَنٕنۍ کِنۍ واریاہ زور مےٚ دَپیوس لُکھ ہے کَرن کَتھٕے یِم ہمساے تہِ ہاو ٲسۍ وٕچھان دَپان ٲسۍ یِمَن کیٛاہ گوٚو نہ ؤستہٕ درٛایہِ پَتہٕ کیٛاہ وَن حظ لَگہِ ہا ؤنِتھ پَنٕنۍ کِنۍ گٔے ٲسٕس گیٹَس تام تہٕ تھپھ کٔرِتھ مےٚ دوٚپُس مہربٲنی کَر تہٕ ییٚتہِ بِہتہٕ یِن یِم گَرِکۍ دَہ بٲژ پَتہٕ کٔرِو کیٛاہ چھُو کَرُن مگر لَگہِ ہا ؤنِتھ تٔمی مےٚ سۄ ٹھوٗنٛچ دِژ بٔے واژییَس مان تہٕ ژےٚ اوٚڑ کِلوٗ میٖٹر دوٗر بیٚیہِ کیٛاہ چھُکھ وَنان بہٕ دِمَے نظر أمِس سِمرن جانَس نِش کٔڑمَے تٔمِس سِمرن جانَس تان نہ سلیمو لگہِ ہا ؤنِتھ دَب ژٕ کَتھ چھِ وٲژمٕژ کشمیٖر سے کشمیٖر تک نہ تہِ لَگہِ ہا ؤنِتھ یہِ گوٚو آب مےٚ باسان بہٕ کَرَے کٲم بہٕ گژھَے تٔمِس مالنُن بہٕ اَننَے سۄ پانَس سۭتی نہ یہِ گوٚو سانہِ خٲطرٕ آب لُکھَے کَرن کَتھٕ نہ تِم کیٛاہ کَرنَس تَتہِ بِچارِ سُے چھُ ٲخٕر سانے گَرُک بٲژ نہ تِم کیٛاہ کَرنَس تَتہِ أسۍ واتہوس توتہِ ییٚتہِ دوا پھوٚل وَوا پھوٚل ما آسٮ۪س اَنُن ژٕ کَر کٲم ژٕ رُک ییٚتہِ بہٕ یِمَے فِلحال تِہِنٛدے مالنہِ پھیٖرِتھ وٕنۍکٮ۪س چھُ سُلُے پَہَم بہٕ نِمہٕ نہٕ یہِ سبزار صٲب پانَس سۭتۍ أسۍ اَنہون نہٕ سۄ پانَس سۭتی تورٕ
Na dop mai lagya vandat bakwas karban. Na thravai buin buim dand. Chama chime pai. Na mi pans ta ji veri gai gar karan. Behayas me so od kaikel. Na chama chai pai lagya vandat me. Ya bas yat garas ma so nat bas bo. Agar eta sa yu od intan to bun yare te me sat lagya vandat mailan. Bur kai na 21 minutas da pek na 21 minutas kai na bicha andar yete. Ye thoi me vandat. Man chin cha panas ta lagya vandat. Agar cha no che zorat to me go travan. Agar cha bus sai zorat tel gai no travan. Dayamas basat garas maz akai zu basan es garas maz lagya vandit kiya su maklo vaqti lagya vandit yil zu zais basan ek si garas maz no temis ne mesit kam barabar di so basat garas maz me winstan phan go gar banai banai su maklo es chakna tour kar te eksi mintas maz na me basan lagya vandit es karo kam es karo emis khol hoy agar ej me on mainak na emis sabzar so bas te chi bichari se kharan es karo kam es karo emis khola es karo emis panya sabzar so bas emis nund ban es karo es badal kas master bai sit ya kar fir doctor bai sit na emis ban na ka emis or da da kole asam pat pat pheran achan ka the emis emis ka emis na avi inda putna tem da hora pari hora pari na vaisa karo lagya vandit kam bas ma at man me on es karo khol hoy me na che te emis barabar di na mene gornike do petai te misit barabar di yo asma tohndi chart to yo zor manistan admon me man makle na tman gon expiry date tman to izan mon bai se me bakai te asast bi ke chas lagya mon da se karo we mis khol hoy makla vi kas khani ne vush kum ka chakran salimo ne me cha kan phera me os dohas asan konchi at as kati min kes te gatsu masin ye zaban nim hai chab chet ne panu ne chu chi abasan nund bon te tusa chi abasan phigrain tusa chi abasan khabar ke balai ne sat ma as konchi ma ji zomas tu vush kum phaklat kalam ke chakran chama che me pai mun trava yis chapat na bisse ni ze ki himan cha bas vi bas bukar bucha sem garaj khandarin ne ye go ohop chain khatr ratish nosh as karo temis khola Çepi ya bemariyat osas. Nav lagya vandit me mokrakna. Me mokrakna me chini yuvar vasan kiya. Çama çay me pay. Na çeşe basan lagya vandit bu çay ne sat. Hap dastal. Çama çay me pay. Bıdı vış çıkı mok vatav gasak uvar. Temiz anya. Temiz sat pırray meni koştel çeşne vana lagas vandit salim. Na me pans taji veri gayi adgaras ve me kare tel tem zay. Çama çay pay men. Çuko çuka akkadım kadın ağını ne bar. Temiz sat prasay jab çuko dravuk uvar. اسلام علیکم پیاری جی کیا ہے پیاری جی لگی میرے ٹھیک چھو بھائی اصل پہنچا کوئی وعلیکم السلام کیا ہے لگی میرے سمرن جانو ٹھیک پہنچا کوئی اصل پہنچا کوئی ہاں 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 جناب پتہ من زہ خیال دیو کن میں ونیو ایک رات چانس بوئس دپمس ام سمرن جانس کر فون تو دی دون تر رچن می دپس کو کر پوت تھا وین تمس کر آواز فون نہیں ہوین جن سای جی تی پان سے تمس تے گو بیچار اس واری ٹائم یو اڑین سی نہ پیاری جی لگیا وند جنا اس بسال است تھے کن چک چ منن نہ لگیا وند نہ گو ہش سی بکواس تا وے اس بی یوڑ با اس لگیا وند چلت ہت کن کتا سی اس فرصت ینس نہ ہائی نہ لگیا وند تیو تا کہ اونے چا ہش چا ایک چت لگیا میوان زو کہ ہز لگیا وند کھاری چھ نہ پیاری جی لگیا وند تہ سی چھ تی چا پٹی تمس نش کوس یہ پی نہ بہ کہ ونے چا کوتا دوی ونے چا لگیا وند سامان تہ سدی نارت کور ہج بات چھ زن چھ سن چھ تمس بینی تہ کھاند چھ اس کرم تہ اسرائیل اس منز نہ لگیا وند چھ شیا پای دلیل کیا گئی نہ پنی کوڑ سوزن کالج مے دپن چھ کر کام نہ ونی او سالی بس اس نوش بہ کر ہا کام چھ شیا پای چھ نہ سات دی تہ اسن اوتر کر مے پانچن دہن دہن کنٹینیو کام نہ مے لوگ پت کمرس وی گئی ڈاکٹر اس نش تم تھوم تت رشت نہ بس اس ون ایک سی دوس رشت اس پر تہ چون مے ست لڑائی وی ونی مے یوے سبزار سبز باغس مالن یل نہ مونے لگی ون دپن نہ چواتی ایت موج مین مگر تیت ویسن تمس داجی دب نہ تمی مے سو حال کر تا وے ایسے بچلت نہ تاپ چلا کی ون سا شے چا یہ چا پٹ تم چا تال کین مانگن کڑمت میانے خدا یا رحم میانے خدا یا رحم نہ سے بوٹ کن چ باسن تی چا شریف داپ چ سا شے یہ چا کیمن نہ لگی ون چا کو پروای شے چا یہ تای بے کا کن زند شے بو زند شے چا نہ شے کا ٹینشن نہ یا اس کھمو تی کھے کھت چ تی چ بیا تی یہ چھ رتن دای نی تری رتن کیم لگی ون نہ یہ بیا تی چا نہ کا ٹینشن چھ نہ بے چ بین ہی کھوت چھ سے
چکلا گیمند زیاد ٹینشن ہم پاک تار میں پور بد میں چائے کپ کر چائے سی تور لجمس ہوتا سی گومت کہر پائے دل پکن پکن میں چھنا لگے مند پائے چلے چھ گسن پات کے چھ گسن نہ سمرن جان لگے مند چون تے میں اک کت نہ یل چھ ہسد بکواس گوی چھ تے چھ اسی سزام تے مون نہ تے مسکین سے کرس گیل اسمان چھ سدی جڑوا بین تم زن ٹکڑی زان چھ کرس گیل تے سچون زان تم ہکس نہ کی مون تے تس توت کر ہس کریک وک ساتے چھ باسن بت تلی ش شریف واریا نہ پیاری چھ لگے مند چھ ون چھ بن نہ مے ترن پانس فکر تے مس کیا گو نہ سے است تان تے چھ شریف سایہ سی کرن تے لگے مند مے مے اندرے بارڈرس پہ ٹرینگ تیز ٹرین گئی سی آز مان تو مے بلائے نی سو تمس تین بن نزک ون لگے ون تیزا خطرناک بنے سو دن دہن من اچھا ٹمن تہ مے کت چون خاندارن ونس نا کہین سوتان کم کم وعدہ کران ہے بہ رچھن یہ ہوتا تو یہ بت مے ام سز مائ نہ تمس پزی نی تیل خاندری کرن یل نا تم کی حقوق ونت نہ تمس بنہ نا تیل انہورے روزن تمس ہسا تیل چیٹ خاندر کرن ون نا تمس شرط تہ گئی خاندرس یوت کال وات چلنس پہ نہ پیاری چھ لگے ون یہ کتنی چھ واپس نہ لگے ون میون خاندار چھ تیوتہ شریف تہ تیوتہ سادہ ہائی نہ تمس نہ بچیرس کن دن ہچ پائی سا چھ صبح سانگہ نیران تہ بانگہ چھ اچن مگر یتھے سہ توڑ واپس چھ یون تمس چھ سہ پنی موج ونان پھر تھر سورے نہ تمس چھ تمس بچیرس پائی سہ تم سن موج کیا چھ تمس پوت کی مے تراپڑ والن سہ سچ مہ سہ تراٹ والن خدائے دین نجات تمس نہ چھ بچیرس کن دن ہچ پائی کیا چھ پول کی دن کر چھ حالت کیا نہ چھ نہ تمس چھ نہ سہ سورے کی ادلی بدل ونان نہ سمرن جان لے صحت صبرس ونت ژ مہ ہے کان تہ ٹینشن بہ وس تمو چانہ وار من کس یور تمن ہم بہ یت چان چان چھ حساب حد ژ نہ ژ کڑ تم گھر من نہ تمن مہ چھ باسن اس کر لکھ اس گوڑ پہ ظلم نہ لگے ونت چائے چھ پن بہ کاکن من زند پیاری چھ لگے مند مے چھ پائی پگہ یی یا میون خاندار یور نتہ میون ہیر باب یور نہ مے چھ نہ پائی تم دونوے کتہ چھ خدائین کرمت شریف نہ تمے زہے چھ مے باسان تت گھرس مے انسان باقی چھ سیود نارت کور ہک پوج تت نہ راجو لگے مند ژ چھ پائی دپن یم گلزار نن چھ سن نوش تنازس پیٹھ دپن تسا چھ ژج مز گھر دپن تم چھ دس مز امس سلیمس کھکھڑ کھکھڑ چھنس دس مز دپن لگے وند تم کرم پگہ تان کھلا ژت نہ کہین بوزمت لگے وند ژ کتے ازک منس تان تی ناراجو لگے ون چھ بوزمت ادلی بدل نا کانس ونک نہ چھ پائے دلیل کیا گمس دپن تم چھ تمہ ونمت تہ گھن کور کالج اگر سو چھ گھن کالج بہ کیاز کرہو گھر کام بت کرہو بت گھو گھو کالج نہ لگے ونت اور کانس ونک تو پت رٹ نائک مے لگے ونت پتہ آس مے نیا نیا دہی دہی نہ لگے ونت ہم آن اچن نوشی یچے نہ یہ گھس آن صبر یہ چکو سکون نہ تل سان نوش دظر نہ تمس تائ بنان لگے ونت کی ون تم سی یور ون درسائے تور کر بشت نہ لگے ونت اگر تمس زور سان کی ون نا سائے سن خبر ٹور پیل ٹھن پہ دارت رکب ٹھن پہ دارت تمس پہ نائ لگے ونت بھروسے یہ گھس یہ آن اچن کورین صبر نہ ون کیا کھا مول موج ہاون صبر کیا ون ٹھے بہ لگے ون سو کچا پٹھ درائے تم تس تک درائے زانے اس اسے دون کرن یہ قسمت خراب نہ شو کند نہ لگے ون ژے چھک ون مے تیت کن زانے سان نہ چھ خبر کس فورا پری نہ لگے ون تو تان سا ریتس مز دائل چاپین کر تو تان سا بہ ہی نہ سا سا سن دا اچ کرن تم چھ بنا کی منن اگر تم کن سات ون نہ یی تھم پلون کیا کر نہ لگے ون تہ سے کڑ پن دو چور ون کھو چھک تہ کرن اچھا زونے لگے ون تیل نیر تیل ربس حوال نہ اگر بی کی نیوزا ویوزا آ کن گام بوزن مے نش پوری تور واتن نہ مے لگے ون توتان مے دل بہن بے قرارس نیر تیل ربس حوال تو بت نیرے میانہ خدایا ث وچ کیا گو میانس یت گھرس بہ کیا سوچن امس پنس زنان ہند خطر امس پنس مالس ماجہ ہند خطر امس بین ہند خطر بہس دپان بہ پک پن کن تتھ کن مے گھس روزن ساری بس راج مگر کت گو پود ون گئی نی میانس یت خاندرس شرط تہ ساری گئی مے نش الگ الگ ہور گئی ممی جی الگ یور گئی دیدی الگ یور گو زنان مین الگ میانہ خدایا ون کر بہ تو کر کیا ث کیا مے کیاز وس یہ پریشانی ون شرط تہ گئی مے وار کر خاندرس نہ
بایه لگیو منت که هزی کاری شد چی که هزی یوتا پریشان نو چنه جای دی چو یتمن برابر خبر که دلیل چی چنه تی وچک چی من زه یوتا پریشان آسن آز چی من پای خبر که دلیل چی خبر که موجب چی وچک چی یوتا پریشان نه که ونه چه دیدی دی بو کتا پریشان چیز می آیا سیود وین کس مانسی چه مگزان تا از کالا سای کرنا مای پریشانی سو دواد بو چیز دپن امیس سمران از گو که منه یاز باسن سا یچا پوٹه سا که چلای مین ماج بان کالاس منه یاز باسن سا می از باسن سا تیچا شریف حد خود زیاده منه یاز باسن یت محلس مز دمیشی شریف ہی کان نہ پایا لگی ونی چون ہے بہ کا تھا خبر چھ کیا ونی ہور نہ چھ شیا پای چون ہے بہ تیس کا نہ یس میں منس تان چن نشتا کھٹی چھیل بہ کا تھا نہ نہ شاید خبر چھ کیا سوچ چھ مینس بارس مس کیا نہ سوچ مگر چون ہے بازی کا نہ منے روزی زیادہ دلس مس یت ٹائمس